سیدنائی، مےٚ پُشیرو پان تس شاہِ۔ تۄہہِ منٛز تہِ ییٚمۍ پُشرو سُہ وَنہِ مےٚ پُشرو پان تس شاہِ۔ مےٚ پُشرو پان تس شاہِ۔ دِژٕم دعوت رسولِ نازنین۔ دِژٕم دعوت رسولِ نازنین۔ ییٚمہِ سالس پلم از دوٚد سیٖنہٕ۔ دِژٕم دعوت رسولِ نازنین۔ اللهم يا قاضي الحاجات، اللهم يا دافع البليات، مولای کریم، اے شفیع میلاد الوسیلہ، اے ربا، سٲنِس نارس منٛز۔ پروردگار، أزکِس شبس چھُے ژےٚ کائنات کِس ذرٕ ذرس منٛز خٲرات عطا کوٚرمُت۔ اے مالک الملک خداے، از کران نا یہِ جماعت تہِ مالا مال۔ پروردگار عالمین، بیمارن بخش شفا، قرض دارن قرض ادا، کورِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، یتھ جماعتس بٔڑ یٲری۔ پروردگار، اسہِ آو آزٲدی ہُنٛد بہار، اسہِ آو اسلامُک بہار، اسہِ آو قرآنُک بہار، اسہِ آو دیٖدارِ نبی بہار، شوقِ نبی بہار، لولِ نبی کر عطا، شوقِ نبی کر عطا۔ وشفاعت لا الہ الا اللہ۔ صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وأولياء أمته وعلماء أهل سنته وشريعته وطريقته ومعرفته أجمعين، وعن سيدنا وسندنا وحامينا ومأوانا وملجانا الشيخ محي الدين الشيخ سيد شاہ عبد القادر جیلانی۔ ذی عزت باوقار سامعین محترم، بزرگان دین و ملت، عزیز نوجوان دوستو، اولاً چھُ تۄہہِ کاروان اسلامیہ انٹرنیشنل کہِ طرفہٕ یتھ بابرکت محفل ہٕنٛدِس انعقاد کرنس پٮ۪ٹھ تہٕ ثانیاً عید میلاد النبی صلی اللہ علیہ وسلم عید مبارک۔ اللہ رب العزت بنٲوِن یتھ عظیم الشان دۄہس سانہِ خٲطرٕ، پوٗرٕ اُمت خٲطرٕ باعث نجات۔ چونکہ زیادٕ کانٛہہ طویل بیان کرنُک نہ چھُ وقت، نہ چھِ گُنجٲیش، اختتاماً اختصاراً کرو کینٛہہ کلمات عرض، یہِ نیت تھٲوِتھ اللہ رب العزت تُلہِ اَسہِ تمامن ییٚمہِ محفل منٛز تھوٚد، مگر اتھ حالتس اندر اَسہِ تمامن آسہِ مغفرت میلیومُت، اَسہِ تمامن آسہِ نارس سُل زالمُت۔ چونکہ موضوع یِم زن اَسہِ متعین چھِ آمٕتۍ کرنہٕ، یہِ چھُ تِم موضوع یِمن برابر راتھ گٔژھ آسٕنۍ۔ چھُنہٕ اَکُے موضوع، یِم چھِ زٕ ژور موضوع۔ عقیدہ شفاعت چھُ، عقیدہ وسیلہ چھُ، اَمہِ پتہٕ چھِ اعتراضات و شبہات۔ اس لیے اگر یِمن پوٗرٕ پٲٹھۍ باریک بینی سان وضاحت گژھِ، تیٚلہِ گژھِ تَتھ وقت۔ اختصاراً کرو حق ادٲیی کرنٕچ کوٗشش۔ دُشوٕنین یُس زن ویٚٹھۍ زٕ موضوع اتھ منٛز چھِ، سُہ گوٚو عقیدہ توسل بیٚیہِ عقیدہ شفاعت۔ یِمن دُشوٕنین موضوعن ہُنٛد حوالہٕ کرٕ بہٕ مختصر جامع کینٛہہ کلمات عرض، تاکہ تۄہہِ گژھِ تھوڑا بہت اکھ کنسپٹ اکھ ڈیولپ تُہنٛدٮ۪ن ذہنن منٛز کہ اگر أسۍ وسیلہٕ وسیلہٕ ونان چھِ، یہِ کیٛاہ چھُ؟ اگر أسۍ شفاعت ونان چھِ، شفاعت گژھِ روزِ محشرس منٛز، یہِ شفاعت کیٛاہ چھُ؟ اختتاماً اختصاراً کرو أسۍ امہِ حوالہٕ کینٛہہ کلمات عرض۔ میانیو عزیز بزرگ دوستو، آز 12 ربیع الاول 571 عیسوی، بروز ژٔنٛدٕروار، صبح صادق کہِ وقتہٕ کوٚر پروردگارن اکھ عظیم فضل، اکھ عظیم کرم اکھ، ییٚمہِ ساتہٕ سٲرٕے کائنات بد ہدایتی ہٕنٛدِس دور دورہس منٛز ٲس، ییٚمہِ ساتہٕ پوٗرٕ کائناتس منٛز افراتفری ٲس، ظلم و بربریت اوس، جہالت ٲس، باقی باقی صفات رذیلہ ٲسۍ دُنیاہس اندر۔ اللہ رب العزت فرماوان، مےٚ ہسا کوٚرُے ژےٚ بوٚڑ کرم، مےٚ ہسا کٔرٕے ژےٚ بٔڑ شان تَمہِ ساتہٕ عطا، تَمہِ ساتہٕ تھٲومے مےٚ بٔڑ منت۔ کارخانۂ قدرتُک اکھ عظیم شاہکار، لوح الافلاک لما خلقت الافلاک۔ اگر نہٕ یہِ تاجدار آسہِ ہم اَنُن، تیٚلہِ کرٕ ہا نہٕ زٔمیٖن و آسمان و ما فیہا پٲدٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ سٲرٕے اِنسٲنیت ٲس، اِنسٲنیتُک قتل پننیو أچھو وٕچھان، رۄب فرماوان، اتھ حالتس منٛز آو اللہ رب العالمین سٕنٛز رحمت برجوش، دوٚپُن، مےٚ ہسا کوٚرُے ژےٚ پنُن تاجدار محمد صلی اللہ علیہ وسلم عطا۔ وَن بڑِ پہن سبحان اللہ۔ محمد صٲب سبحان اللہ۔ انسانیت گر چکی تھی، انسانیت ٲس مۄکلیمٕژ۔ بد کردٲری ٲس، شراب نوشی ٲس، قتل و غارت گری ٲس، بدکاری ٲس، شراب اوس، ظلم اوس، بربریت ٲس۔ لیکن رۄب فرماوان، انسان بناونہٕ خٲطرٕ نَیہِ سرٕ سوٗزٕے مےٚ ژےٚ کُن پنُن تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے فرمون قرآن مجیدس اندر، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مےٚ ہسا تھٲو مومنن منت۔ بڑِ بڑِ سبحان اللہ۔ اَمہِ آیہِ چلہِ نہٕ کینٛہہ، آز چھُ میٖلادُک شب، آز چھُ ترین بڑی بڑِ آلو سبحان اللہ۔ فرماوان، لقد من اللہ۔ ایمان والن تھٲو پروردگارن منت۔ عام انسانن نہٕ کینٛہہ، عام انسانن متعلق کیٛاہ فرموو؟ وما ارسلناک الا رحمۃ للعالمین۔ جو کچھ میں نے پیدا کیا ہے، which thing I have created towards that particular object and the thing I have sent as a merciful پیغمبر، Prophet Muhammad صلی اللہ علیہ وسلم۔ رۄب فرماوان، دوٚپُن، رحمت سوٗزُم یہِ تمام عالمیٖنن۔ سبحان اللہ۔ جِنن تہِ سوٗزُم، فرشتن تہِ سوٗزُم، بے زبانن تہِ سوٗزُم، چاروایَن تہِ سوٗزُم، انسانن تہِ سوٗزُم۔ تُہۍ چھِوا بیدارٕے؟ مگر منت تھٲوٕم صرف مومنن۔ میانہِ کتھ چھِ اَتہِ سمجھ۔ رحمت کیٛاہ؟ عالمین۔ ییٚمہِ ییٚمہِ عالمُک رۄب چھُ کُس؟ تتھ تتھ عالمینس کُن چھُ رحمت بنٲوِتھ پروردگارن سوٗزمُت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو عزیزو، اب غور کرنے کا مقام یہ ہے، اللہ رب العزت نے آقا کو تمام عالمین کے لیے رحمت بنا کے بھیج دیا، لیکن رب کائناتن کیٛاہ فرموو؟ تخصیص کٔر تمام عالمینو منٛز رب کائناتن صرف مومنینن ہٕنٛز۔ کیٛاہ فرموو؟ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ رحمت بنوو مےٚ تمام کائناتس کُن، تمام عالمینن کُن سوٗزُم رحمت للعالمین۔ لیکن منت کمن تھٲو؟ منت کمن تھٲو؟ پروردگارا، یہِ کیٛاہ وجہ؟ یہِ کیٛاہ معاملہ؟ اگر ژےٚ تمام انسانیتس کُن، تمام عالمینن کُن یہِ رحمت بنٲیِتھ سوٗزُتھ، تو منت مومنوں کے لیے کیوں رکھی ہے؟ فرمووُن، قدردان آسن نبی سٕنٛدۍ صرف مومنی یٲتۍ۔ سبحان اللہ۔ عام لوٗکھ نہ چھِ قدردان نبی سٕنٛدۍ کینٛہہ۔ تُہۍ چھِوا ہُشارٕے؟ عام انسان آسن نہٕ قدردان کینٛہہ، اللہ بے ایمان آسن نہٕ قدردان کینٛہہ۔ رب کائنات فرماوان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ رحمت چھُ تمامن خٲطرٕ، مگر قدر زانن أمۍ سٕنٛدۍ صرف مومنین۔ رحمت چھُ تمام عالمینن خٲطرٕ، مگر قدر زانن مومنی یٲتۍ۔ اوے آو وننہٕ مومنن آیہِ منت تھاونہٕ۔ ؤنِو سبحان اللہ۔ اوے آو وننہٕ منت آیہِ مومنن یٲژ تھاونہٕ۔ اور ہمارا عقیدہ یہ ہے، اللہ رب العزت نے ہم پہ بہت بڑا فضل عطا فرما دیا، اپنا کرم ہمیں عطا فرما دیا۔ ییٚمہِ ساتہٕ اَسہِ سوٗزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ توجہ تھٲیزیو مےٚ کُن۔ ہمارا عقیدہ یہ ہے، سون عقیدٕ چھُ یی۔ تۄہہِ چھا توجہ؟ عقیدٕ کیٛاہ چھُ سون؟ حضور ٲسۍ تیٚلہِ تہِ، ییٚلہِ نہٕ آدم اوس وُنہِ بنیومُت۔ تُہۍ چھِوا سٲری ایمان؟ ہمارا عقیدہ یہ ہے، كنت نبی و آدم بین الماء والطین۔ When Adam was not created, our beloved was at that particular time also prophet of Almighty Allah. آدم نہ بنا تھا، اس وقت بھی اللہ نے آقا کو نبی بنا دیا تھا۔ ہمارا یہ عقیدہ ہے، ایمان ہے۔ كنت كنزا مخفيا، پوشیدٕ خزانہٕ اوس پروردگار۔ فرموو، دوٚپ، مےٚ وۄنۍ گژھِ اتھ پہچانن وول آسُن، یُس میٲنِس تتھ خزانس کرِ، پہچانس، تعریف کرس، دپان، فخلطت محمدا۔ أمۍ ووٚن کٔمۍ تامَتھ؟ عاشق، دوٚپُن، محمد لٲگِتھ بازار سُراغ۔ تُہۍ چھِوا بیدارٕے؟ اہن حظ، بے شک۔ یہِ وَنہِ مےٚ یا رسول اللہ۔ عزیزو، میانیو جوانو، بزرگو، دوستو، عقیدہ کیٛاہ گٔیو؟ آقائے کریم ٲسۍ پروردگارن تمام عالمو برونٛہہ تخلیق، مگر یہِ چھُ آسان قانوٗن اکھ۔ تۄہہِ منٛز کٔمۍ کٔمۍ فزکس پٔرمٕژ؟ واریاہ آسہِ پٔرمٕژ۔ ساینس چھُ آز وَنان، اگر ٹِوِن زٮ۪ن، کیٛاہ زٮ۪ن؟ زٕ بچہِ زٮ۪ن ماجہِ، زیُٹھ کُس؟ یُس دوٚیِم زیٚوِ۔ آ بھائی، یُس اکھ گۄڈٕ زیٚوِ، سُہ چھُ زیُٹھ کِنہٕ دوٚیِم؟ یُس دوٚیِم زیٚوِ۔ عقل کیٛاہ چھِ وَنان؟ یُس گۄڈٕ زاو، یہِ چھُ وۄنۍ تٔمِس مِنٹ زیُٹھ۔ یہِ چھُ بیدار۔ مگر ساینس وَنان زیُٹھ چھُنہٕ یہِ کِہیٖنۍ، زیُٹھ چھُ دوٚیِم۔ یہِ چھُ ہوشیار۔ اَتھ چھِ تھیوری دِوان، وجہ کیٛاہ چھُ؟ دَپان وجہ چھُ یہِ، ییٚمہِ ساتہٕ حمل چھُ آسان لوٚگمُت، گۄڈٕ چھُ آسان لوٚگمُت ہُے، یُس پتہٕ چھُ نیران۔ یُس پتہٕ چھُ نیران، گۄڈٕ چھُ سُہ آسان لوٚگمُت، پتہٕ چھُ آسان یہِ لوٚگمُت۔ مثال، لورِس منٛز آسان زٕ نفر، یُس گۄڈٕ آسہِ، سُہ نیرِ لاسٹس کِنہٕ گۄڈٕ؟ بڑِ محمد وَن سبحان اللہ۔ لورِس منٛز آسہِ زٕ نفر کانٛہہ، اتھ آسان زٕ نفر، ترٛےٚ نفر آسان، ہورٕ تھاوُن ژوٚل بنٛد، پتہٕ نیرِ بیٚیہِ واپس۔ گۄڈٕنیتھ کُس نیرِ؟ یُس لاسٹس ژاو۔ یُس گۄڈٕ ژاو، بڑِ محمد وَن سبحان اللہ۔ بلا تشبیہ۔ اللہ رب العزت فرماوان، کائنات بناو، مگر گۄڈٕ بنوو، زیُٹھا چھُ محمد۔ زیُٹھ بنوو محمد، لیکن آپ فزکس پڑھ کے یہ مسئلہ سمجھ سکتے ہو۔ ییٚمہِ ساتہٕ فزکس پرکھ، ساینس پرکھ، تمہِ ساتہٕ ہیٚکہِ ژےٚ یہِ مسئلہٕ سمجھِتھ یِتھ۔ جو پہلے پیدا ہوتا ہے وہ بعد میں آتا ہے۔ یُس ساروِیو گۄڈٕ چھُ یِوان، سُہ ساروی گۄڈٕ زٮ۪وان چھُ، سُے چھُ ساروِیو پتہٕ لاسٹس یِوان۔ عزیزو، میانیو جوانو، ہمارا یہ ایک عقیدہ ہے، اللہ رب العزت نے آقا کو سب سے پہلے پیدا فرما دیا تھا، لیکن جو پہلے پیدا ہوتا ہے وہی بعد میں آتا ہے۔ ٲخری آمد چھِ آسان تٔمۍ سٕنٛزٕے۔ اوے ووٚن نعت خوانن، بہٕ چھُس پرنہٕ خٲطرٕ تیار۔ نبی سٕنٛدِ لولہٕ ؤنِو یا رسول اللہ۔ اولی نور کُے ظہور کر، خاتم مرسل محمد۔ اللہ صلی اللہ علیہ رسول اللہ۔ عاشقن عارفن تہٕ لولہٕ والٮ۪ن خانہٕ روشن کر محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اپنے ہمارے کڑے بند بڑی یا رسول اللہ۔ محبت سان ون یا رسول اللہ۔ اے نسیم صبا کمر بستہ، لکھ وطن گژھ ڈوٗبان محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ بہرحال میانیو عزیزو، میانیو بزرگو، جو پہلے تخلیق ہوتا ہے وہ سب سے بعد میں آتا ہے۔ اوے اول گوٚو کائناتُک نبی تخلیق، مگر ٲخرس۔ شاباش، مگر ٲخرس۔ اللہ رب العزت سٕنٛدِ یژھنہٕ سۭتۍ۔ عزیزو، میانیو جوانو، بزرگو، دوستو، لیکن وۄنۍ کیٛاہ سون عقیدٕ؟ سون عقیدٕ۔ أسۍ چھِ وَنان، خطِ سبز و لبِ لال رخ زیبا۔ ؤنِو چشمن ہُنٛد آز حیا۔ ہا تہٕ نبیَس آلو، نواز کرِ سٲرسٕے جماعتس خارس گُلزار۔ یِمن کتہِ آج ہوا ہمدم تو تنہا۔ ایوان حسن یوسف تمی سا یدی بیضا۔ آج ہوا ہمدم تو تنہا۔ یا رسول اللہ، کٔرِو از مےٚ گانا گارس تہِ نظرِ عنایت۔ یتھ جماعتس نظرِ، یتھ جماعتس نظرِ عنایت۔ ہمارا عقیدہ یہ ہے، اللہ رب العزت بنو اولینن آخرینن ہُنٛد سردار محمد رسول اللہ۔ یِم صفت، یِم کمال، یِم خوبی پروردگارن تمام نبیَن الگ الگ عطا کرِ، یِمن کمالاتن ہُنٛد منبع بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کُن یِمہٕ بہٕ ذرا برونٛہہ کُن، گۄڈٕ کرو أسۍ وسیلہٕ حوالہٕ زٕ ترٛےٚ کلمات عرض، وۄنۍ بڑِ کٔرِو سبحان اللہ۔ وسیلہٕ۔ کیٛاہ؟ وسیلہٕ۔ بڑِ بڑِ ؤنِو، کیٛاہ چھُ؟ وسیلہ۔ What is the literal meaning of وسیلہ? What is the concept of وسیلہ? سمجھو۔ گۄڈٕ تھٲیِو تُہۍ یہِ کتھ یاد، أسۍ حنفی اعتقٲدۍ دستگیری یِمن ونان چھِ، أسۍ چھِنہٕ یہِ عقیدٕ تھاوان کہِ اگر أسۍ وسیلہٕ اَنو تہٕ رۄب بوزِ نہٕ سون دُعا۔ یہِ چھُنہٕ سون عقیدٕ۔ سون عقیدٕ کیٛاہ چھُ؟ رۄب چھُنہٕ وسیلُک محتاج کینٛہہ۔ بڑِ وَن، وسیلُک محتاج کینٛہہ۔ رۄب اگر یژھِ وسیلہٕ ورٲے تہِ کرِ۔ ادعونی استجب لکم۔ رۄب فرماوان، آپ مجھے پکارو، میں تمہاری پکار کو قبول کروں۔ ژٕ کر مےٚ آلو، چون آلو بوزِ۔ بڑِ بڑِ وَن، کُس بوزِ؟ ژٕ کر آلو، آلو بوزِ خدا، سبحان اللہ، سبحان اللہ۔ لیکن ہمارا عقیدہ یہ ہے، اللہ رب العزت چھُنہٕ اَمہِ چیٖزٕ خٲطرٕ مجبوٗر، نعوذ باللہ، محتاج کہِ وسیلہٕ اَنو، اَدٕ کرِ دُعا قبوٗل، رۄب کرِ اَمہِ ورٲے تہِ دُعا قبوٗل۔ مگر ییٚلہِ سُہ وسیلہٕ چھُ اَنان، اَمہِ سۭتۍ چھُ اَتھ دُعا کِس قبوٗل گژھنَس منٛز زیادٕ وزن بڑان۔ محبت سان ون سبحان اللہ۔ This is the عقیدہ, belief regarding our وسیلہ۔ یہِ چھُ اصلی اصوٗل۔ أسۍ منٛگو دُعا، ربنا آتنا فی الدنیا۔ رۄب چھُ قٲدِر اَتھ پٮ۪ٹھ یہِ کرِ قبوٗل۔ مگر ییٚلہِ وۄنۍ أسۍ اَنوس وسیلہٕ، رۄبا وسیلہٕ اوٚنُے نبی رحمت، پروردگارا وسیلہٕ اوٚنُے غوث الاعظم دستگیر رضی اللہ عنہ۔ وَن اَمہِ وساطت سۭتۍ چھُ ہُتھ دُعاہَس منٛز زیادٕ وزن تہٕ اثر بڑان۔ سبحان اللہ۔ یعنی اگر نہٕ ژےٚ آسان اعمال یہِ وساطت یہِ دُعا قبوٗل کرناونس لایق کینٛہہ، مگر ییٚلہِ ژےٚ وسیلہٕ اَتھ چھُکھ شانہٕ وول اَنان، یہِ دُعا چھُ ضروٗر پروردگار قبوٗل۔ محبت سان ون سبحان اللہ۔ اوے فرماوان پروردگار قرآنس منٛز، سٲری پٔرِو بڑِ، اعوذ باللہ۔ بسم اللہ۔ قرآن پٔرِو سٲری بڑِ، بسم اللہ۔ يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة۔ سورہ مائدہ 35مِس آیتس منٛز چھُ رۄبِ کائنات فرماوان، اے ایمان والیو، ہاں۔ اے ایمان والیو، اولاً کیٛاہ؟ اتقوا اللہ، کھوٗژِو ذاتِ پاکِ حضرت۔ اتنا ہی نہیں، وابتغوا إليه الوسيلة۔ اللہ رب العزتس نزدیٖک واتنہٕ خٲطرٕ کٔرِو وسیلہٕ تلاش۔ چھُنہٕ اَسہِ قرآن۔ ؤنِو بھائی، کیٛاہ چھُ؟ چھَنہٕ بریلوی، دیوبندی، جماعتی دلیل؟ یہِ چھُ قرآن۔ مرحبا، کیٛاہ چھُ؟ سورہ مائدہ، آیت نمبر 35۔ بھائی ون، آیت نمبر؟ اے ایمان والیو، اولاً کیٛاہ کٔرِو؟ کھوٗژِو۔ کھوٗژِو۔ وابتغوا إليه الوسيلة، دوٚیِم کیٛاہ؟ وسیلہٕ کٔرِو تلاش۔ انٹرسیشن۔ اللہ تعالیٰ ہس درمیان کٔرِو وسیلہٕ تلاش۔ سبحان اللہ، یہِ چھُ قرآن۔ گویا میانیو عزیزو، جوانو، بزرگو، دوستو، ربِ کائنات چھُ اورے سۭتۍ اشارٕ دِوان۔ دوٚپُن، چٲنۍ مجال چھَنہٕ ژٕ ہٮ۪کَکھ ڈائریکٹ مےٚ نِش وٲتِتھ۔ محبت سان ون سبحان اللہ۔ ژٕ ہٮ۪کَکھ ڈائریکٹ مےٚ نِش وٲتِتھ۔ اے ربا، تیٚلہِ کیٛاہ اصوٗلا؟ دوٚپُن، سورہ فاتحہ منٛز فرموو مےٚ، اهدنا الصراط المستقيم صراط الذين أنعمت عليهم۔ When you perform supplication before Almighty Allah, you supplicate before the court of Almighty Allah. Oh Allah Almighty, oh Allah Almighty, show me the righteous path. ییٚلہِ ژٕ نمازِ منٛز آکھ، ربِ کائناتس منٛگُن دعا، اے ربا، مےٚ پکناو سیٚدِ وتہِ پٮ۪ٹھ۔ مگر رب چھُ یورے ونان، یہِ چھَنہٕ سیٚز وتھ یۄس ژےٚ گوٗگل میپ ہٲیی کینٛہہ، یہِ چھَنہٕ سیٚز وتھ ییٚمہِ خٲطرٕ ژےٚ اللہ بورڈ آسنے وتہِ پٮ۪ٹھ لگٲیِتھ کینٛہہ۔ ربا، تیٚلہِ کَمہِ آیہِ چھےٚ مےٚ وتھ ژھانڈٕنۍ سیٚز؟ دوٚپُن، صراط الذين أنعمت۔ دوٚپُن، اَمہِ خٲطرٕ چھُسے بہٕ یورے نِشٲنی دِوان، یِمن لوٗکن پٮ۪ٹھ مےٚ انعام کوٚر عطا۔ سبحان اللہ، سبحان اللہ۔ یِم انعام یافتہٕ بندٕ کم گٔے؟ یِم گٔے ولی خدا۔ یِم انعام یافتہٕ بندٕ گٔے، یِم گٔے نبی۔ یِم انعام یافتہٕ بندٕ گٔے، یِم گٔے رسول۔ یِمو انعام یافتو بندو منٛز ہیٚرمِس درجس پٮ۪ٹھ چھُ کائناتُک تاجدار۔ شوق سان ون صلی اللہ علیہ وسلم۔ اور ربن کیٛاہ ووٚن اورے؟ وسیلہٕ۔ ہاں، کیٛاہ حض؟ وسیلہٕ۔ وسیلہٕ کٔرِو تلاش۔ اب اگر تمہیں راہ بھی فالو کرنی ہے، ربنا ڈائریکٹ کٔرۍزِ نہٕ کانٛہہ کینٛہہ، تیٚلہِ گژھکھ شیطانس۔ تیٚلہِ گژھکھ شیطانس۔ تیٚلہِ کیٛاہ کرو پتہٕ؟ دوٚپُن، صراط الذين أنعمت عليهم۔ ژٕ کٔرۍزِ تِمن لوٗکن ہٕنٛز وتھ فالو، یِمن پٮ۪ٹھ انعام کوٚر ذاتِ ذوالجلال حضرت اللہ۔ قرآنسٕے منٛز بیٚیہِ جایہِ فرماوان، واتبع سبيل من أناب إلي۔ ژٕ کر سا تَمہِ وتہِ ہٕنٛز اتباع، یۄس وتھ میٲنِس دربارس منٛز چھےٚ یِوان۔ یہِ وتھ کۄس چھےٚ یۄس رب سٕنٛدِس دربارس منٛز گژھان؟ یِہے وتھ ہٲو آمینہ سٕنٛدۍ تاجدارن، میلادٕکۍ شاہ سوارن، معراجٕکۍ تاجدارن، ییٚمہِ جوادٕکۍ غمخوار پیغمبر محمد رسول اللہ۔ یِہے وتھ ہٲو رسول رحمت۔ اوے ووٚن اعلیٰ حضرت امام احمد رضا فاضل بریلوی رحمۃ اللہ علیہ۔ ووٚن بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مکر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں وہ وہاں نہیں ہے۔ اگر ژےٚ یہِ وتھ ترٛٲوِتھ دوٚپُتھ بہٕ لبن خدا، دوٚپُن تَتہِ چھُے واپس خدا دَکہٕ دِتھ نٮ۪بر ژھٕنان کٔڑِتھ۔ تیٚلہِ کیٛاہ؟ رۄب چھُے وَنان، ژٕ یہِ نبی سٕنٛدِ وَتہِ پٮ۪ٹھ۔ محبت سان وَن سبحان اللہ۔ ژٕ یہِ غوث الاعظم سٕنٛدِ وَتہِ، خواجہ معین الدین چشتی سٕنٛدِ وَتہِ، محبوب العالم سٕنٛدِ وَتہِ۔ آپ ڈائریکٹ میرے دربار میں آنے کی کوشش مت کرنا۔ جب آپ کو میری قربت کی تلاش ہو، میری رضا کی تلاش ہو، تو آقا کے نقش قدم کو فالو کر لینا۔ یِہے وتھ ہٲو اَسہِ غوث الاعظم۔ وَن بھائی، یِہے وتھ ہٲو غوث الاعظم۔ یِہے وتھ ہٲو اَسہِ حضرت امیر کبیر سید علی، اولیاء کرام۔ گوٚو رۄب چھُ اَسہِ اشارٕ دِوان کہِ وابتغوا الیہ الوسیلہ۔ رۄبس تامتھ نزدیٖکی حٲصِل کرنہٕ خٲطرٕ چھےٚ تۄہہِ ضروٗری وسیلہٕ تلاش کرُن۔ مرحبا، وسیلہٕ تلاش۔ وۄنۍ پٔکِو تُہۍ برٛونٛہہ۔ سبحان اللہ۔ وٕچھِو، حضوٗرن یہِ وسیلہٕ، کیُتھ وسیلہٕ چھُ۔ سبحان اللہ۔ قرآن ونہٕ بہٕ، وۄنۍ ونہٕ بہٕ قرآنٕے یوت۔ وٕچھِو، حضوٗرن یہِ وسیلہٕ۔ تۄہہِ آوا وسیلہٕ سمجھ؟ وسیلہٕ معنی کیٛاہ گوٚو؟ یُس چیٖز أسۍ اللہ رب العزت سٕنٛدِس دربارس منٛز پیش کرو، رۄبا، اَسہِ کُن نہٕ کینٛہہ، سانٮ۪ن گۄنہن کُن، یتھ عظمتس کُن، أمِس پایہِ پٔٹۍ سٕنٛدِس شانس کُن ترٛاو ژٕ نظر۔ سٲنۍ گۄناہ کر فراموش، اَمہِ پتہٕ گژھ اَسہِ پٮ۪ٹھ مہربان۔ گژھِ نا حض یتھ جماعت؟ پٔکِو برٛونٛہہ۔ سورہ نساء آیت نمبر 64 منٛز چھُ پروردگار فرماوان، بسم اللہ الرحمن الرحیم۔ ولو أنهم إذ ظلموا أنفسهم دربارس منٛز، یا رسول اللہ، اے ربا، اسے لوٗکھ ونان، وسیلہٕ چھنہٕ ضروٗرت کینٛہہ، تیٚلہِ کیٛاہ ضروٗرت اتھ دربارس منٛز گژھُن؟ دوٚپُن، نادان، وَن قرآن پر۔ اتی کیٛاہ ونان رۄب؟ دوٚپُن، ییٚلہِ وۄنۍ ژٕ گۄناہ گٲری گژھی، ییٚلہِ غلطی گژھی، دوان تہٕ دوران ییٚلہِ نہٕ کانٛہہ دربار آتی کینٛہہ، تیٚلہِ ہا گٔژھۍ در دربارِ محمد رسول اللہ۔ اتی ؤنۍ زِ بڑِ بر طالب آمُت چھُ صدا بوزُن۔ اَمہِ منٛز یُس میٲنۍ بڑٮ۪ن غمن دادٮ۪ن منٛز وننہٕ آمُت، ادا چھُ شبِ میلاد میانہِ نبی سٕنٛدِ لولہٕ والیا، اتھٕ تھاو نٮ۪بر کٔڑِتھ، از گژھی مہربان محمد رسول۔ اتھٕ نٮ۪بر کٔڑِتھ ون بڑِ یا رسول اللہ، یا رسول اللہ۔ طالب آمُت چھُ صدا بوزُن۔ اتھ کڑ نٮ۪بر أتی ون کینٛژھا دِیِو راہِ خدا، کینٛژھا دِیِو راہِ خدا، بوزُم صدا۔ کینٛژھا دِیِو راہِ خدا، بوزُم صدا۔ اگر وۄنۍ ژےٚ کیٛاہ گژھی؟ ظُلُم۔ ووٚن یہِ کیٛاہ گژھِ؟ گۄناہ گژھنَے، بدکٲری گژھِ، رۄبا تیٚلہِ کیٛاہ کرو؟ دوٚپُن، جاؤک، دوان دوران گٔژھۍ زِ نبی سٕنٛدِس دربارس منٛز۔ فاستغفروا الله۔ مےٚ کوٚر کُس کُس بیدار؟ وۄنۍ بڑِ سبحان اللہ۔ آپ کا کام ہے آقا کے دربار میں جانا، وہاں پہ کیا کرنا ہے؟ فاستغفروا الله، اتہِ مٔنٛگۍ زِ معٲفی پروردگارس۔ اتہِ مٔنٛگۍ زِ معٲفی۔ رب کیٛاہ فرماوان؟ لوجدوا الله توابا رحیما۔ دوٚپُن، ییٚلہِ ژٕ نبی سٕنٛدِس دربارس منٛز یِکھ، اتی مٔنٛگۍ زِ رۄبِ کائناتس معٲفی۔ اتنا ہی نہیں، چانہِ خٲطرٕ منٛگہِ گنبدِ خضراہس منٛز نبی تاجدار معٲفی۔ اکھ گوٚو، ژٕ منٛگ معٲفی۔ تۄہہِ چھُوا خضر ٹٲٹھۍ کِنہٕ نبی سُنٛد کلام؟ نبی سُنٛد کلام۔ تیٚلہِ ییٚمِس نصیٖبس آسہِ، تٔمِس واتہِ۔ تُہۍ ؤنِو مےٚ، یا رسول اللہ۔ ییٚلہِ ژٕ نبی سٕنٛدِس دربارس منٛز گژھکھ، سب سے پہلے اللہ سے معافی مانگ لینا۔ اَمہِ پتہٕ کیٛاہ کرکھ؟ سبحان اللہ۔ وۄنۍ ییٚلہِ ژٕ معٲفی خۄدایس منٛگکھ، مگر آوُکھ نبی سٕنٛدِس دربارس منٛز، اللہ اکبر، چانہِ خٲطرٕ منٛگہِ روضۂ انورس منٛز رحمتُک نبی۔ چانہِ خٲطرٕ منٛگہِ روضۂ انورُک تاجدار معٲفی۔ اے رۄبا، مےٚ کیٛاہ بنہِ؟ دوٚپُن، گۄناہ گار چھُکھا، رویہِ سیاہ چھُکھا، لَژھِ کھومُت چھُکھا، پتھر پیومُت چھُکھا؟ اے رۄبا، سُہ کُس دود دۄکھ یُس نہٕ مےٚ ؤنِتھ ؤنِتھ آمُت؟ دوٚپُن، آپ کا کام ہے میرے محبوب کے در پہ آنا، چون تقدیرا بدلاوِ ذاتِ ذوالجلال بدرتی۔ چٲنۍ کٲم گٔے آقائے کریم سٕنٛدِس دربارس منٛز یُن۔ اگر اکھ گۄناہ اوسُتھ ژوٚٹمُت، دۄکھو دادیو اوسُتھ ژوٚٹمُت، ییٚلہِ رحمت کِس نبی سٕنٛدِس دربارس منٛز یِکھ، دوٚپُن، اولاً کیٛاہ میلی؟ لوجدوا الله توابا رحیما۔ سبحان اللہ۔ بڑا عظیم کتھ چھِ مےٚ ونٕنۍ۔ رۄبِ کائنات فرماوان، اللہ اکبر، ترٛیٚیمہِ سپارِ منٛز، سورہ نصرس اندر، دپان، اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا فسبح۔ دوٚپُن، بس۔ کیٛاہ ووٚنُن؟ بس۔ فسبح، تسبیح کٔرِو رۄب سٕنٛز۔ فسبح بحمد ربك۔ کیٛاہ کٔرِو رۄب سٕنٛز؟ تسبیح۔ تسبیح۔ واستغفره۔ بیٚیہِ کیٛاہ کٔرِو؟ استغفار۔ ہاں، بیٚیہِ کیٛاہ کٔرِو؟ استغفار۔ وٕچھ اَمہِ پتہٕ کیٛاہ رۄب وَنان؟ دَپان، انه كان توابا۔ رۄب چھُ توبہٕ قبوٗل کران۔ یہِ ووٚن نہٕ ژےٚ کینٛہہ، ژےٚ کوٚر نہ یا کِنہٕ نہ؟ بے شک۔ ژےٚ کٔرٕتھ تسبیح تہِ۔ ہاں۔ تسبیح۔ تسبیح تہِ۔ ژےٚ کوٚرُتھ استغفار تہِ۔ مگر ربن دوٚپ، میون صفت چھُ، بہٕ چھُس توبہٕ قبوٗل، مگر ژےٚ ووٚنُے نہٕ کینٛہہ ییٚمہِ وِزِ تسبیح کٔر، استغفار کوٚر۔ مگر رحمتُک دربار۔ سبحان اللہ۔ وۄنۍ ییٚلہِ اور آوُکھ، اَتہِ کیٛاہ کوٚرُکھ؟ خۄدایَس کٔرٕکھ معٲفی، تسبیح کٔرٕکھ نہٕ وۄنۍ بیان کینٛہہ۔ خٲلی کیٛاہ کوٚرُکھ؟ استغفر اللہ۔ خۄدایَس کیٛاہ مٔنٛجِکھ؟ معٲفی۔ رب ونان دَپان، لوجدوا اللہ توابا رحیما۔ وۄنۍ ییٚلہِ ژٕ رحمت کِس دربارس منٛز آوُکھ، تسبیح تہِ کٔرٕتھ نہٕ کینٛہہ، استغفارٕے یوتن کٔرٕتھ، لوجدوا اللہ، اتہِ لبکھ ژٕ ضروٗر خۄدایس اکھ توبہٕ تہِ قبوٗل کرن وول۔ آمُت اوسُکھ توبہٕ یوت کرنہٕ، مگر رحمت کِس دربارس منٛز آوُکھ، دوٚپُن، سۭتۍ کرے پنٕنۍ رحمت تہِ عطا۔ لوجدوا اللہ توابا۔ اپنے گھر بیٹھے۔ تسبیح بھی کی، استغفار بھی کیا، مگر دوٚپنَے، ضروٗری چھُنہٕ بہٕ کرے توبہٕ قبوٗل۔ مگر وۄنۍ آو نہٕ نبی سٕنٛدِ دربارس منٛز۔ اَتہِ کوٚر صرف معٲفی یوتن مٔنٛجِتھ۔ مگر اکھ کرے معٲفی تہِ قبوٗل۔ ژٕ اوسُکھ معٲفی منٛگنہِ آمُت، معٲفی کرے قبوٗل۔ مگر مےٚ چھِنہ نظر، ژٕ آوُکھ رحمت کِس نبی سٕنٛدِ دربارس منٛز۔ آمُت اوسُکھ معٲفی منٛگنہِ، اکھ کرے معٲفی تہِ قبوٗل، سۭتۍ سۭتۍ بلکھ پننہِ رحمتہٕ سۭتۍ۔ اللہ آسہِ یتھ جماعتس سۭتۍ، اللہ آسہِ از مالا مال، اللہ سانٮ۪ن خانن مالا مال۔ گوٚو، رۄبِ کائنات ہیٚکہِ نا اَسہِ گرِ مغفرت کٔرِتھ؟ بے شک۔ اگر بیٚیہِ آسہِ یہِ بٲگراوُن، مہربٲنی کٔرِتھ لاسٹس تام بٲگرٲیزیو کینٛہہ۔ اَسہِ کٲنٛسہِ ہُنٛد چھُ گوٚمُت یی۔ بے شک۔ اگر تۄہہِ کوٚرمُت یی، أسۍ چھِ دَپان، تُہۍ چھِو ہُشارٕے۔ اہن حظ۔ آز چھُ میٖلادُک شب۔ اگر تۄہہِ یَتھ منٛز اکھ شب آز قبوٗل گژھیو، آز لگہِ تُہنٛزٮ۪ن میانٮ۪ن یِرٕ ناوَن تل۔ لگہِ نا آز سانٮ۪ن ناوَن تل؟ آز کر پننہِ دِلُک رجوع گنبدِ خضراہس کُن۔ آز کر پننہِ دِلُک رجوع حیات نبی صلی اللہ علیہ وسلم سٕنٛدِس ذاتس کُن۔ یو آز گژھِ مہربان۔ یو آز گژھِ مہربان۔ عزیزو میانیو جوانو، اب میں یہ کہنا چاہتا تھا، اللہ رب العزت ہیٚکہِ ژےٚ گرِ تہِ معٲفی عطا۔ مگر ایسا نہیں ہوا۔ تیٚلہِ کیٛاہ؟ دوٚپُن، اَمہِ خٲطرٕ گژھ ژٕ نبی سٕنٛدِس دربارس منٛز۔ یہِ چھُ ہُشارٕے۔ وۄنۍ چھے نہٕ پرٛٮ۪تھ کانٛہہ صاحبِ ثروت کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ طاقت تور گژھنَس کینٛہہ۔ اَتھ کیٛاہ کَرو تیٚلہِ؟ دوٚپُن، گرے کر ژٕ، دَپُس، میٛانہِ خۄدایہِ، نبی اوٚن مےٚ وسیٖلہٕ۔ گرے کر، ژٔر پورے وَن، یَتھ جامع مسجدس منٛز، رۄبا! اَتہِ وَن، میٛانہِ آقا! بہٕ میٛانہِ آقا! وسیٖلہٕ حظ اوٚن مےٚ۔ حیات النبی! آز کر سٲنِس نارس گُلزار۔ آز کر ییٚمہِ جماعت کِس نارس۔ یتھ حٲضرن ہٕنٛدِس نارس۔ اَتہِ پٮ۪ٹھ پَر اعوذ باللہ۔ بسم اللہ الرحمن الرحیم۔ گویا زٕ آیتہٕ کرِ مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ یِمن دۄن آیتن منٛز رۄب کوکُن اشارٕ دِوان؟ کوکُن اشارٕ دِوان؟ شاید چھُ اَسہِ عزیز صٲبٕے یوتن ہُشار، تُہۍ چھِو نا سٲری؟ اہن حظ۔ کوکُن اشارٕ دِوان؟ وسیلس۔ بولیے کوکُن؟ وسیلس۔ پٔکِو برونٛٹھ کُن، سورہ انفال آیت نمبر 33 منٛز رۄبِ کائنات فرماوان، وما كان الله ليعذبهم وأنت فيهم۔ اے میانہِ نبی، یِمن پرِ اے میانہِ نبی۔ اللہ رب العزت کرِ نہٕ یِمن پننٮ۪ن بندن توٚتامَتھ عذاب کہِ یوٚتامَتھ تُہۍ یِمن منٛز تشریف فرما ٲسِو۔ ییٚمہِ آیتُک شانِ نزول کیٛاہ چھُ؟ ییٚمہِ آیتُک علامہ آلوسی، علامہ اسماعیل حقی رحمۃ اللہ علیہ بیان کران، دپان، مشرکین مکہ آے۔ بولیے کیٛاہ؟ مشرکین مکہ۔ ووٚنُن، اگر أسۍ غلطس پٮ۪ٹھ چھِ، أسۍ غلطس پٮ۪ٹھ چھِ۔ تیٚلہِ کیٛازِ چھُنہٕ اَسہِ رۄب ہیٚرِ سنٛگہٕ بٲری کران؟ تیٚلہِ کیٛازِ چھُنہٕ اَسہِ رۄب سنٛگہٕ بٲری کران؟ اگر أسۍ غلطس پٮ۪ٹھ چھِ، یِم آے نبی تاجدارس منٛز، اے محمد، تُہۍ ؤنۍتو اَسہِ، ؤنۍتو تُہۍ دُعا، اَسہِ کٔرۍتن تِمن کوٹھٮ۪ن سنٛگہِ باران، اگر أسۍ غلط چھِ، اگر أسۍ غلط چھِ۔ اورٕ کوٚر رۄبن قرآن۔ وما كان الله ليعذبهم وأنت فيهم۔ اے میانہِ نبی، یوٚتامَتھ تُہۍ یِمن منٛز تشریف فرما چھِو، اگر یِم کۭتیاہ تہِ گۄناہ کرن، بہٕ کرکھ نہٕ عذاب کِہیٖنۍ۔ یِہوٚے چھُ وسیٖلہٕ۔ یی گوٚو وسیٖلہٕ۔ یوٚتامَتھ تُہۍ یِمن منٛز تشریف فرما چھِو، توٚتامَتھ فرمووُن کیٛاہ؟ وما كان الله معذبهم وهم يستغفرون۔ بیٚیہِ کرکھ نہٕ بہٕ توٚتام تہِ عذاب کینٛہہ، یوٚتام یِم گۄناہ کرنہٕ پتہٕ أتی آسن توبہٕ تہٕ استغفار۔ آج لوگ کہتے ہیں، تۄہہِ چھُ کٔرِو بنٛد، یہِ چھُ بدعت۔ کیٛاہ چھُ؟ بدعت۔ مگر قرآن ونان، اگر سٲرۍ پوٚز گٔے نا گۄناہ ژٔرۍ۔ وۄنۍ ییٚلہِ صُبحٲے یِم ریش سفید بُزرگ یِوان، صُبحٲے أتی وَنان، سبحان اللہ اللہ رب العزت زن تہِ پتہٕ زبانِ قدرتی ونان، دپان، یوٚتام تُہۍ ٲسِو گۄناہن منٛز، بدکردٲری منٛز، مگر ییٚلہِ یِم صُبحٲے ریش سفید بُزرگ آے، یِمو لوگ تاج صُبح پرُن، استغفار پرُن۔ تُہنٛدٮ۪ن گۄناہن چھُس بہٕ پردٕ تراوان، تۄہہِ تہِ چھُسو نہٕ عذاب کران۔ یِم لُکھ ونان، یہِ کٔرِو بنٛد، ہے، یِم چھِ لٔگۍمٕتۍ اَتہِ۔ یہِ چھُ ہُشارٕے۔ یِمن نادانن پزِ بوزُن۔ یِم پرن وٲلۍ چھِنہٕ یِمن بدکلٲمی ہٕنٛدۍ لایق کینٛہہ، یِم چھِ مِٹھاین لایق۔ یِم چھِ گفٹن لایق۔ کیٛازِ یِہنٛدِ دعایہِ صُبح سۭتۍ چھُ پوٗرٕ بستی رۄب نارس روزان۔ یِہنٛدِ دعایہِ صُبح استغفار کرنہٕ سۭتۍ چھُ رۄب پوٗرٕ بستی نارس کران۔ کرِ نا از یتھ جماعتس تہِ؟ کرِ نا از یتھ جماعتس تہِ؟ پٔکِو برٛونٛہہ۔ یوسف علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ جُدٲیی گٔے أمۍ سٕنٛدِس باب صٲبَس نِش۔ باب صٲبَس کیٛاہ اوس ناو؟ بولیے، حضرت یعقوب۔ یِمن گوٚو ودان ودان ژھٕچھن۔ پتہٕ ییٚمہِ ساتہٕ یہِ بنیٛاو تہِ بادشاہ، مےٚ چھُ تۄہہِ واقعہ وَنُن، مےٚ چھُ تۄہہِ منٛز وقتہٕ وَنُن۔ ییٚلہِ بادشاہ تہِ بنیٛاو، پتہٕ سوٗز أمۍ پننٮ۪ن باین اَتھِ قمیٖض۔ تِمو ووٚنُس، اَسہِ حظ چھُ أمِس بوے، ییٚلہِ بنیامین روٗد دربارس منٛز، دوٚپُن، اَسہِ حظ چھُ گرِ مول، أمِس حظ چھُ گاش لوٚگمُت ؤدۍ ؤدۍ۔ یوسف علیہ السلام چھُ ییٚمہِ ساتہٕ مصرُک بادشاہ۔ کیٛاہ چھُ؟ بادشاہ۔ أمۍ فرموونکھ، اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا۔ میانیو باربایو، تُہۍ ؤنِو میٲنۍ قمیٖض مُبارک۔ اہن حظ حضرت، اَسہِ کیٛاہ اَتھ کرُن؟ دوٚپنکھ، اللہ، هذا فألقوه على وجه أبي، یہِ ڈٲلۍزیو پننِس مٲلِس بُتھِس پٮ۪ٹھ۔ اے، سانہِ عٲجزی گژھِ کیٛاہ اَمہِ سۭتۍ؟ دوٚپنکھ، يأت بصيرا۔ تُہنٛز کٲم گٔے مٲلِس یہِ قمیٖض بُتھِس ڈالٕنۍ۔ سبحان اللہ۔ میون وجدان چھُ ونان، یہِ ڈالٲنی ڈالٲنی یہِ تُہنٛدِس مٲلِس أچھن گاش۔ ہتہِ چھُ یعقوب تہِ پیغمبر۔ کتھ سمجھو؟ ہتہِ چھُ یعقوب تہِ پیغمبر۔ چھُ یوسف علیہ الصلوۃ والسلام تہِ پیغمبر۔ یا یعقوب صٲبس گٔے وسیلٕچ بیٚیہِ ضروٗرت۔ ژےٚ تہٕ مےٚ کۭژاہ چھِ؟ سبحان اللہ۔ أسۍ کتھ لگو مخدوم صٲبنہِ ہیرِ ورٲے؟ أسۍ کتھ لگو خانیار چہِ ڈیڈِ ورٲے؟ أسۍ کتھ لگو اللہ علمدارِ کشمیر سٕنٛدِ ڈیڈِ ورٲے؟ أسۍ کتھ لگو شاہی جیلان سٕنٛدِ ڈیڈِ ورٲے؟ میانہِ جوان، أسۍ کتھ لگو بدمعاش صٲبنہِ ڈیڈِ ورٲے؟ بلکہِ أسۍ ہٮ۪کو یِہے کتھ ؤنِتھ، اللہ اکبر، سٲنۍ ڈیکۍ چھِ رۄبن یِمے بنٲومٕتۍ، سٲنۍ سایہِ چھِ رۄبِ کائناتن یِمے بنٲومٕتۍ۔ ییٚلہِ ہورٕ تہِ نبی آسہِ، یورٕ تہِ نبی آسہِ، یِمن نبیَن پیٚیہِ وسالتٕچ ضروٗرت۔ عام انسانس کۭژاہ چھےٚ وسیلٕچ ضروٗرت؟ پیار سے سبحان اللہ بولو۔ تفصیٖل چھےٚ گواہ، اگر بہٕ ناو ہٮ۪مہٕ تیٚلہِ گژھِ وقت، کانٛہہ تہِ تفصیٖل مُترٲیِو تُہۍ۔ دپان، جوں ہی ان بھائیوں نے اپنے باپ کے چہرے پہ اس قمیض کو ڈالا، يأت بصيرا، گاش آو۔ سبحان اللہ۔ بڑِ پہن ون۔ سبحان اللہ۔ امیُک مثال دِمہٕ بہٕ تۄہہِ بیٛاکھ اکھ۔ ابو الحسن خرقانی رحمۃ اللہ علیہ۔ پایُک ولی۔ کیٛاہ چھِ؟ پایُک ولی۔ چھِ تۄہہِ ترِ یِم کیٛاہ تام فِکرِ؟ ابو الحسن خرقانی رحمۃ اللہ علیہ سُنٛد مقام۔ محمودِ غزنویَن کٔرۍ 16 حملہٕ۔ کۭتیاہ؟ 16۔ ہندوستان کِس سومناتھ قلعس کۭتیاہ حملہٕ کٔرۍ؟ 16۔ کامیاب گوٚو نہٕ کینٛہہ۔ دوٚپُن، وۄنۍ کرٕ بہٕ لاسٹ حملہٕ۔ گوٚو کامیاب؟ گوٚو نہٕ کینٛہہ۔ تیٚلہِ گوٚو واپس۔ اللہ اکبر۔ دپان یہِ چھُ أتھۍ حالتس منٛز مگر پریشان چھُ، درٛاو لشکر گرٕ۔ کالہٕ ترٛووُن پروردگار سٕنٛدِ دربارس منٛز سجدٕ، حاجت نماز کٔر ادا، دوٚپُن، رۄبا، مےٚ یوٗتاہ طاقت اوسُے، 16 کٔرِم، آز چھُم 17، آز دیٖزٮ۪م کامیٲبی۔ أتھۍ منٛز پیوٚو أمِس آرام، آرام ییٚلہِ پیوٚوُس، أمِس آو خوابس منٛز اِشارٕ دِنہٕ، اگر ژٕ کامیاب چھُکھ یژھان گژھُن، چٲنِس ییٚتھۍ لشکرس منٛز چھُ اکھ مردِ خۄداے۔ سبحان اللہ۔ ژٕ گژھ تٔمۍ سٕنٛدِس دربارس منٛز، ژےٚ میلی کامیٲبی۔ أتھۍ منٛز آوُس اِشارٕ یہِ تہِ دِنہٕ، سٲری ژٲنٛگۍ آسنَے وٕنکٮ۪ن ژھٮ۪تہٕ گٔمٕتۍ، ژٕ وَتھ ییٚمے دمہٕ، تٔمۍ سٕنٛدِ خۭمُک ژونٛگ ٲسی نہٕ ژےٚ۔ سبحان اللہ۔ ؤلِتھ حیات چھُم محمد صٲب خار۔ سبحان اللہ۔ پھٔلِتھ حیات چھُم ذرٕ ذرٕ، بہٕ کیٛازِ مرس، بہٕ کیٛازِ مرس؟ یا داتا علی ہجویرین کشف المحجوبس اندر فرمو، موتوا قبل ان تموتوا حتى لا يموت۔ دوٚپُن، یُس مرنہٕ برونٛٹھٕے موٗد، سُہ چھُنہٕ پتہٕ زٕہٕنۍ مران کینٛہہ۔ یہِ مرنہٕ برونٛٹھٕے مرُن کیٛاہ گوٚو؟ یُس نفسہٕ نِش الگ درٛاو، نفسِ امارہ نِش کنارہ کش گوٚو۔ فرماوان، ییٚمہِ ساتہٕ محمودِ غزنوی ہُشار گوٚو، اَمے ساتہٕ درٛاو، اَتہِ وُچھُن خۭمس منٛز أکِس جایہِ لایٹا دزان۔ ییٚلہِ نزدیٖک گوٚو، ابوالحسن خرقانی اوس سجدٕ کِس حالتس منٛز۔ سجدٕ کِس حالتس منٛز، دَپان، نزدیٖک گوٚو۔ اَمہِ پتہٕ اوس سلام کٔرِتھ دوٚپُن، حضرت، بہٕ نہ حض چھُس نہٕ پننہِ خٲطرٕ آمُت کِہیٖنۍ۔ بہٕ چھُس آمُت اسلام کہِ بقا خٲطرٕ۔ اسلام کہِ بقا۔ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُس، یِتھ پٲٹھۍ۔ دوٚپنَس، رَٹھ، یہِ گٔے ژےٚ میون جُبے مُبارک۔ یہِ ما گوٚو چھُے؟ یہِ ما گوٚو چھُ دِوان؟ اللہ اکبر، أمۍ تُل یہِ جُبہٕ، دِژ برونٛٹھ کَنہِ، دوٚپنَس، پروردگارا، ییٚمہِ جُبہٕ کہِ پاسہٕ کر مےٚ فتح۔ دَپان، 17ہِم حملہٕ کرنہِ ییٚلہِ درٛاو، 17ہِم حملہٕ کرنہِ، 16 منٛز گٔے نہٕ کامیٲبی کینٛہہ۔ ییٚلہِ 17مِس منٛز آو، اب آج تک سیدھے جاتا تھا حملہ کرنے کے لیے، لیکن آج وسیلے کو تلاش کیا۔ سبحان اللہ۔ آج وسیلے کو تلاش کیا، اب ہم کیوں وسیلہ پکڑتے ہیں؟ أسۍ چھِ دَپان، رۄب چھُنہٕ وسیٖلُک محتاج کینٛہہ، مگر وسیٖلہٕ سۭتۍ چھُ سٲنِس اَتھ منٛگنَس، سانہِ کامہِ عظمت بڑان، وقار بڑان۔ دَپان، 16 منٛز میٖج نہٕ کامیٲبی، یَتھ منٛز وسیٖلہٕ روٚٹُن، جُبے مُبارک دُعا موٚنگُن، ییٚلہِ یور گوٚو، اورٕ آو کامیٲبی ہٮ۪تھ۔ اورٕ آو کامیٲبی ہٮ۪تھ۔ اگر وٕچھو، أسۍ چھِ یہِ معاملہٕ، یہِ چھُ تُلُن، دوٚپُن، وۄنۍ دِمہٕ أمِس واپس۔ وۄنۍ دِمس واپس۔ دوٚپنَس، شُکُر ہے، ابو الحسن خرقانی، من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ اِنسانَن شُکُر کرِ، سُہ کرِ نہٕ رۄبَس تہِ زانٛہہ شُکُر کِہیٖنۍ۔ دوٚپنَس، شُکریہ چون، اَمہِ سببہٕ کوٚر پروردگارن اَسہِ کامیٲبی عطا۔ دَپان، ابو الحسن خرقانی گوٚو تبسم۔ اللہ۔ دوٚپنَس، او محمود غزنوی، ژےٚ کیٛاہ رووُے؟ ژےٚ کوٚرتھا کم قۭمتس میون جُبہٕ؟ اللہ۔ قسم چھُم رۄبِ کائنات سُنٛد، اگر ژٕ اَمہِ بدولت آز رۄبس سورُے ہندوستان تہِ منٛگکھ، سورُے کٔری عطا۔ اللہ۔ یہِ چھِ وسیٖلٕچ عظمت۔ بھائی، یہِ چھِ وسیٖلٕچ عظمت۔ اگر بہٕ اتھ واقعس کانٛہہ انکار کرٕ، دَپُس، سورُے یُس بہٕ یتھ واقعس کِتھ پٲٹھۍ چھُکھ ژٕ تیٚلہِ ایٚکسیپٹ کران، یتھ منٛز یوٗسفن کٔڑ پنٕنۍ قمیٖض، اَمہِ سۭتۍ آو مٲلۍ سٕنٛدٮ۪ن أچھن گاش۔ یہِ چھا وسیٖلہٕ کِنہٕ نہ؟ بے شک۔ بڑِ وَن، یہِ چھا وسیٖلہٕ کِنہٕ نہ؟ بہٕ چھُس نبی۔ پٔکِو برونٛہہ۔ مریم سُنٛد ناو چھُو تۄہہِ بوٗزمُت، سلام اللہ علیہا۔ یہِ کیٛاہ ٲس؟ بڑِ پہن، یہِ کیٛاہ ٲس؟ ولی خدا۔ کِنہٕ پیغمبر ٲس؟ پیغمبر سٕنٛز ٲس موج۔ أمِس کُس اولاد زاو؟ سبحان اللہ، سٲری چھِ بیدار۔ کیٛاہ چھُ ناو؟ حضرت عیسیٰ۔ علیہ الصلوۃ والسلام۔ مریم کیٛاہ چھِ؟ دَپان، زکریاہس اوس نہٕ علیہ الصلوۃ والسلامس بچہِ نیران۔ زکریا کیٛاہ چھُ؟ کتھ یی تۄہہِ سمجھ یِتھے پٲٹھۍ۔ زکریا کیٛاہ چھُ؟ پیغمبر۔ أمِس چھُنہٕ دُعا، أمِس چھُنہٕ بچہِ میلان کینٛہہ۔ وۄنۍ ییٚلہِ بس مٔنٛگۍ مٔنٛگۍ تہٕ تھوٚک۔ وۄنۍ آو یہِ ولی خداے سٕنٛدِ دربارس منٛز۔ ہنالک، مریم سٕنٛدِس دربارس منٛز آو۔ ہنالک دعا زکریا ربہ۔ پیغمبر چھُ ولی خداے سٕنٛدِس دربارس منٛز یِوان، مریم سٕنٛدِس دربارس منٛز۔ قرآن سورہ آل عمران آیت نمبر 38۔ دپان، اتی کیٛاہ کوٚرُن دعا؟ رب ہب لی من لدنك ذرية طيبة۔ دپان اللہ اکبر کبیرا۔ اتہِ ییٚلہِ دعا موٚنگُن، اتہِ ییٚلہِ دعا موٚنگُن، توٚتام کوٚرنس ربنا تعالیٰ۔ ییٚلہِ اتھ دعا یوٚتن کوٚرُن، بشارت آیس، دوٚپنس، یہِ ژےٚ کوٚر یہِ یحییٰ۔ محبت سان سبحان اللہ۔ سبحان اللہ۔ یہ نبیوں کی مثالیں دے رہا ہوں۔ بہٕ چھُس نہٕ وۄنۍ دِوان عام کٲنٛسہِ اِنسان سٕنٛز مثال، یہِ چھِ نبی سٕنٛز مثال۔ أمِس کَمِچ پیٚیہِ ضروٗرت؟ محبت سان وَن۔ وسیٖلٕچ پیٚیہِ ضروٗرت۔ جدی امجد۔ سون کُس؟ حضرت آدم علیہ الصلوۃ والسلام۔ ابو البشر آدم علیہ الصلوۃ والسلام۔ یِہُنٛد واقعہ چھُ تۄہہِ بار بار بوٗزمُت کہِ یِمن گوٚو نہٕ واریاہس کالس اللہ تعالیٰ سٕنٛدِس دربارس منٛز توبہٕ قبوٗل کینٛہہ، مگر ییٚلہِ وۄنۍ اللہ تعالیٰ برفرماو، یہِ حدیث چھُ المستدرک علی الصحیحینس منٛز تہِ، دلائل النبوس اندر تہِ، طبرانی تہِ، المعجم الکبیرس اندر، مختلف حدیث چٮ۪ن کتابن اندر۔ تُہۍ چھِو بیدارٕے؟ مگر آدم علیہ الصلوۃ والسلامس گوٚو نہٕ واریاہس کالس توبہٕ قبوٗل۔ ییٚلہِ نہٕ وۄنۍ قبوٗل گوٚو، أمِس پیٚیہِ نظر ہیوٚر کُن، اَتہِ وُچھ نہٕ عرشِ اعظمس لیکھِتھ لا الہ الا اللہ۔ بَے بَے کٔرِو، بَے کٔرِو۔ لا الہ الا اللہ محمد رسول اللہ۔ دَپان ییٚلہِ أمِس نظرِ یَزتھ پیٚیہِ، کٔمِس؟ دوٚپنَس، رب أسألك بحق محمد۔ وُنہِ چھُنہٕ آدم ظاہر دُنیاہَس منٛز آمُت کینٛہہ، مگر دعا موٚنگ آدم صٲبن۔ دوٚپنَس، پروردگارا، وُنہِ چھُسے بہٕ محمد سٕنٛدِ پاسہٕ معٲفی منٛگان۔ بس آدم، ژےٚ کِتھ پٲٹھۍ پیٚچھوتھ؟ سورُے کرٕ نہٕ بہٕ یہِ بیان کینٛہہ، اَمہِ منٛز تہِ کرٕ بہٕ اختصاراً وقت بیان۔ بس ژےٚ کتہِ پیٚچھوتھ؟ بس مےٚ نظر ترٛٲو عرشس کُن، اَتہِ وُچھُم چٲنِس ناوس سۭتۍ لیکھِتھ نامِ محمد۔ ضروٗر آسہِ ژےٚ پننِس ناوس سۭتۍ تٔمۍ سٕے پایہِ پٲٹھۍ سُہ ناو لیوٚکھمُت یُس ژےٚ ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ دوٚپنَس، اے آدم علیہ الصلوۃ والسلام، فقال اللہ صدقت یا آدم۔ بس آدم، پوٚز ہا ووٚنُتھ۔ مےٚ بڑِ وَن سبحان اللہ۔ پوٚز ہا ووٚنُتھ۔ پوٚز ووٚنُتھ۔ ساروی کھۄتہٕ ٹوٹھ چھُکھ پننِس ناوس سۭتۍ لیوٚکھمُت۔ دوٚپنَس، وۄنۍ کیٛاہ؟ دوٚپنَس، گژھ ژٕ چٲنِس سہوس ہا کوٚر درگُزر ذاتِ ذوالجلال حضرت۔ گوٚو آدم علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھ روٗد وسیٖلٕچ اولو العزمن تہِ ضروٗرت پٮ۪وان۔ کتھ کر بڑِ، اولو العزمن تہِ ضروٗرت پٮ۪وان۔ أسۍ کتھ لگو وۄنۍ؟ اَسہِ کۄس عمل چھِ؟ اَسہِ کُس کردار چھُ؟ اَسہِ کۄس سیرت چھِ؟ سون قول، سون فعل چھُ متضاد۔ اوے چھِ أسۍ اہل سنت ونان، اللہ تعالیٰ چھُ وسیٖلُک محتاج، مگر اَسہِ تہِ چھِ تتھ لایق۔ ییٚلہِ سُہ یِمن دربارن منٛز چھُ گژھان، اِہِنٛدِ طفیل چھُ رۄب سٲنِس ناوس تہِ گُلزار۔ برونٛہہ کُن ییٚلہِ أسۍ پکو، اللہ اکبر، اللہ اکبر۔ وۄنۍ وٕچھو أسۍ حضوٗرن ہٕنٛدِس زمانس منٛز، حضوٗرن ہٕنٛدِس زمانس منٛز ٲسا وسیٖلٕچ کانٛہہ مثال ظٲہری حیات منٛز؟ ابن ماجہ، کتاب الجنائز، ترمذی، کتاب الدعوات اندر، باقی حدیث کتابن اندر چھُ حدیث شریف موجود۔ حضرت عثمان بن حنیف رضی اللہ تعالیٰ عنہ چھُ روایت کران، أن رجلا ضرير البصر أتى النبي صلى الله عليه وسلم۔ یِمن اکھ نفر اکھ آو، أچھن گاش۔ اے کس، چھوٹا کس سا۔ اکھ نفرا آو، أمِس اوس نہٕ أچھن گاش، حضوٗرن ہٕنٛدِس دربارس منٛز۔ سبحان اللہ۔ یہِ گوٚژھ وَنُن حضوٗر نیرٕ ڈاکٹرس نِش۔ أمِس ٲس پَے طبیٖبن ہُنٛد طبیٖب چھُ محمد رسول اللہ۔ حکیٖمن ہُنٛد حکیٖم چھُ محمد رسول اللہ۔ اللہ اکبر۔ فقال ادعوا الله لي أن يعافيني، فقال، بس میانہِ خٲطرٕ کٔرۍتو دُعا۔ إن شئت أخرت لك وهو خير، وإن شئت دعوت۔ فقال ادع، فأمره أن يتوضأ فيحسن وضوءا ويصلي ركعتين ويدعو بهذا الدعاء۔ دوٚپنَس، نیرو وۄنۍ، وۄنۍ ژےٚ اَتھ علاج کٔرِتھ۔ دوٚپنَس، حضرت، کیٛاہ کَرٕ؟ دوٚپنَس، ییٚلہِ گَرٕ گژھکھ، وضوٗ کٔرۍ زِ، زٕ رکعت پٔرۍ زِ نمازِ حاجت۔ کیٛاہ؟ اَمہِ پَتہٕ منٛگۍ زِ دُعا۔ کڑ ژٕ اَتھ نٮ۪بر۔ اَمہِ پتہٕ ؤنۍ زِ، اللهم إني أسألك وأتوجه إليك بمحمد نبي الرحمة۔ اے ربا، بہٕ چھُس ژےٚ کُن رجوع کران محمد صٲب وسیلہٕ ہٮ۪تھ۔ محمد صٲب وسیلہٕ ہٮ۪تھ۔ یا محمد، اَمہِ پتہٕ چھِ لفظ یا محمد، إني قد توجهت بك إلي ربي في حاجتي هذه لتقضى، اللهم فاشفه فيها۔ اے میانہِ محمد، ژےٚ کُن چھُسے بہٕ رۄب ہٮ۪تھ رجوع کران۔ اب جب اس صحابی نے وسیلہ پکڑ لیا، حدیث مبارکٕکۍ الفاظ چھِ، دعا مۄکلووُن کٔرِتھ تہٕ أچھن آو گاش واپس۔ سبحان اللہ۔ یہِ چھُ در زمانۂ حضرت محمد رسول اللہ۔ أمۍ کیٛاہ کوٚر دعا؟ ربا، بہٕ چھُسے وسیلہٕ اَنان۔ بڑِ وَن، بہٕ چھُسے محمد رسول اللہ۔ ژٕ تہِ وَنان، دوٚپُس، میانہِ آقا، بہٕ چھُسے وسیلہٕ اَنان رسول رحمت، اَتھ بدلاو۔ کَتھ کٔرِو مےٚ سۭتۍ، منٛد چھُو مےٚ کینٛہہ؟ منٛد چھُو مےٚ کینٛہہ؟ اگر ییٚتہِ آلو سیوٚد گژھیو، سٲرسٕے نارس بنیو گُلزار۔ ییٚلہِ وۄنۍ بڑِ بڑِ دَپُس، یا اللہ، وسیلہٕ اَنُن وۄنۍ رحمتُک نبی، اَتھ بدلاو، وۄنۍ بدلاو سٲنۍ تقدیٖر۔ ییٚلہِ وۄنۍ بڑِ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ وَن سا یا اللہ، یا اللہ، یا اللہ، یا اللہ، اغفر ذنبی۔ پنٕنۍ گۄناہ مدِ نظر تھٲوِتھ وَن بڑِ، یا اللہ، یا اللہ، اغفر ذنبی، اغفر ذنبی، استر عیبی، جماعتس دِ رحمت، سٲنِس عیالس رحمت، ارحم حالی۔ مقبل توبہ یا غفرانک انت الہادی۔ پروردگارا، سٲنِس نارس تہِ گوٚو۔ آز یہِ جماعت تہِ آباد، بھائی بستی کرن آباد۔ مےٚ تہٕ حٲضرن ہٕنٛدِس نارس۔ اے ربا، آز چھُے کائناتٕکۍ ذرٕ ذراتن خٲرات روٚٹمُت۔ اے ربا، أسۍ کس باوو پنٕنۍ دۄکھ تہٕ درد؟ ربا، آز کر پننہِ فضلہٕ سۭتۍ مالا مال، کرمہٕ سۭتۍ مالا مال، فیضانہٕ سۭتۍ مالا مال۔ ؤنِو بڑِ بڑِ، اعوذ باللہ۔ صحیح بخاری، کتاب فضائل الصحابہ۔ اتھ اندر چھُ یہِ حدیث صحیح موجود، حضرت انس بن مالک۔ اگر تُہۍ تھٔکِو کینٛہہ، تُہۍ چھِوا بوزان؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ روایت کران، ان عمر بن الخطاب، عمر بن الخطاب رضی اللہ تعالیٰ عنہ قال، کان اذا قحط استقام۔ كانت تستسقى بالعباس بن عبد المطلب۔ بخاری۔ کیٛاہ چھُ؟ بخاری۔ بڑِ محبت ؤنِو۔ بخاری۔ اَسہِ حظ پیوٚو پتہٕ پٔری بخاری۔ اَوَے ییٚلہِ أسۍ وَنان چھِ بخاری، اَسہِ چھُ کٲرَن پنچر گژھان۔ یہِ چھُ بیدارٕے۔ أسۍ تہِ پَرو، پَروا انشاءاللہ؟ انشاءاللہ۔ بخاری کتاب فضائل الصحابہ صدر فرماوان حضرت انس بن مالک۔ اللہ۔ دپان حضرت عمر ابن الخطاب سٕنٛدِ حوالہٕ، ییٚلہِ تہِ اِہنٛدِس زمانس منٛز قحط اوس پٮ۪وان۔ کیٛاہ؟ قحط۔ قحط سٲلی ٲس گژھان۔ كان إذا قحط استسقى بالعباس۔ دوٚپُن، أسۍ ٲسۍ رۄب سٕنٛدِس دربارس منٛز حضوٗرن ہُنٛد پِتٕر عباس وسیٖلہٕ اَنان۔ اے محمد صلی اللہ علیہ وسلم۔ یہ صحیح بخاری کے الفاظ ہیں، یہ سچ بورا یا ہماری بڈگام کی کوئی داستان نہیں ہے۔ بے شک۔ These are the words of صحیح بخاری۔ حدیث صحیح، اتھ ہیٚکہِ نہٕ کانٛہہ محدث یا پننِس پانس کُن علمِ حدیث زانن مانن وول ونُن، سُہ ہیٚکہِ نہٕ اتھ یہِ حظ یہِ ضعیف قرار دِتھ کِہیٖنۍ۔ تُہۍ چھِوا بیداری صحیح؟ حدیث صحیح کِس درجس پٮ۪ٹھ فرماوان حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز ییٚلہِ تہِ قحط اوس پٮ۪وان، یِم ٲسۍ دَپان، رۄبا، أسۍ چھِ حضوٗر سٕنٛدۍ پِتٕر۔ گوٚو صحابن اوس عقیدٕ حضوٗر ٲسی اعلیٰ۔ حضوٗرن ہٕنٛدۍ یار، حضوٗرن ہٕنٛدۍ رشتہٕ دار، حضوٗرن ہٕنٛدۍ اہلِ بیت، ییٚمہِ طُفیل تہِ چھُ رۄب نارس کران۔ یہِ کتھ منٛز حدیث؟ بخاری شریف۔ إذ استسقى بالعباس ابن عبد المطلب۔ یِم ٲسۍ وَنان حضرت عباس ابن عبد المطلب، یعنی حضوٗرن ہُنٛد پِتٕر صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ ٲسۍ دُعا کران، اللهم إنا كنا نتوسل إليك بنبينا فتسقنا، وإنا نتوسل إليك بعم نبينا فاسقنا۔ تَنہٕ ٲسۍ یہِ اَنان أمِس ٲسۍ حضوٗرَس برونٛہہ کَنہِ آسان، أسۍ ٲسۍ حضوٗر اَنان وسیٖلہٕ۔ آز چھِ أسۍ اَنان أمۍ سُنٛد۔ اَمہِ پتہٕ چھُ حدیثٕکۍ الفاظ، قال فيسقون۔ یُتھُے أسۍ یہِ ٲسۍ وسیٖلہٕ اَنان، اَمے ساتہٕ اوس رحمتُک باران گژھان۔ اَتھ کیٛاہ وَنان؟ وسیٖلہٕ۔ وَن سا بھائی، اَتھ کیٛاہ وَنان؟ اَتھ چھِ وَنان میٛانہِ جوان، میٛانہِ بُزرگ وسیٖلہٕ۔ احمد عباس، اگر بہٕ أتھۍ کُن گژھٕ، مےٚ چھُ بیٛاکھ پوینٹ تہِ اَتھ عقیدہ شفاعت حوالہٕ ضروٗری یَتھ بیان کَرُن، تیٚلہِ لَگہِ اَصٕل اَسہِ وقت۔ بہٕ کَرٕ یہِ وسیٖلُک ٹاپک یَتٮ۪تھ کنکلیوٗڈ۔ گوٚو، قرآن بوٗزوا تۄہہِ اَمہِ حوالہٕ؟ نہ، وۄنۍ ؤنِو، بوٗزوا کینٛہہ؟ مےٚ ووٚن حدیث تہٕ قرآن یوت، وٕنکٮ۪ن صرف ووٚن مےٚ اَکھ ابو الحسن خرقانی صٲبُن واقعہ قرآن و حدیث کہِ نٮ۪بر، مگر سُہ واقعہ چھُ اَتھ پیمانَس پٮ۪ٹھ برابر کھرا اُتران۔ تُہۍ چھِوا ہُشارٕے؟ گوٚو، وسیٖلُک کنسپٹ تھٲیِو تُہۍ یہِ ذہنَس منٛز۔ اللہ تعالیٰ چھُنہٕ وسیٖلُک محتاج۔ اللہ تعالیٰ اگر یژھِ، أسۍ وَنو ڈائریکٹ میانہِ خۄدایہِ، سُہ چھُ یہِ آلو تہِ بوزان۔ مگر ییٚلہِ أسۍ کانٛہہ وسیٖلہٕ چھِ اَتھ منٛز اَنان، ییٚلہِ اَتھ انٹرمیڈیٹ أسۍ کران چھِ، ییٚلہِ اَتھ انٹرسیپشن أسۍ منٛز کران چھِ، اَمہِ سۭتۍ چھُ اَتھ سٲنِس آلوَس وزن بڑان، اَتھ چھُ مقام بڑان، اَتھ چھِ اجابتٕکۍ چانسز زیادٕ بڑان۔ تُہۍ چھِوا بیدارٕے؟ گوٚو اس لیے یہِ گژھِ عقیٖدٕ تھاوُن، عقیٖدٕ توسل حوالہٕ۔ اَمہِ پتہٕ چھُ بیٛاکھ عقیٖدٕ یُس زَن موضوع چھُ، یا گوٚژھ نہٕ آسُن اَکُے تھوٚمُت، بہرحال یِمو تہِ ما آسہِ شوق نہیں تھوٚمُت۔ أسۍ کرو اس لیے کُنہِ تہِ انصاف کرنٕچ کوٗشِش۔ بیٛاکھ موضوع چھُ عقیٖدہ شفاعت۔ کیٛاہ چھُ؟ اگر تُہۍ تھٔکِو، مےٚ کٔرۍ اَکھ زٕ پروگرام نایٹ تہِ کینسل، کیٛازِ مےٚ چھُ واریاہ زیادٕ آوریار۔ ییٚمہِ پتہٕ چھُ مےٚ صرف تھوٚمُت اَکھ پروگرام، آسان چھِ یِم مقامہ یِموے پاک حضور صلی اللہ علیہ وسلم چھُ۔ اگر تُہۍ تھٔکِو، تیٚلہِ کَرٕ بہٕ تِموٕے منٛز کانٛہہ نایٹ کھڑا، بہٕ گژھٕ توٗرۍ۔ کِنہٕ ییٚتی پَرو سَنان تہِ؟ تیٚلہِ ؤنِو بَڑِ پَہمَس محبت سان ؤنِو۔ دوٚیِم موضوع چھُ عقیدہ شفاعت۔ محبت سان کیٛاہ چھُ؟ عقیدہ شفاعت۔ عقیدہ شفاعت۔ شفاعتُک تصور کیٛاہ چھُ؟ تھٲیِو توجہ تُہۍ مےٚ کُن۔ اللہ اکبر، اللہ اکبر۔ مےٚ کوٚر تۄہہِ اوٚتانۍ گۄڈَے عرض، یۄس مےٚ خطبس اندر تلاوت کٔر آیت سورہ ضحیٰ ہٕچ۔ سٲری پرُن بڑِ بسم اللہ۔ ولسوف يعطيك ربك فترضى۔ ولسوف، اور عنقریب، يعطيك، کری ژےٚ عطا پنُن خدا ٹاٹھہِ نبیو صلی اللہ علیہ وسلم تیوٗتاہ، فترضى، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ اَمہِ آیہِ چلنہٕ کہِ لول والٮ۪ن یِتھ پٲٹھۍ ؤنِو۔ يعطيك ربك فترضى۔ ربِ کائنات فرماوان پننِس محبوب حبیب نبی صلی اللہ علیہ وسلم، اے میانہِ نبی، عنقریب کرِ ژےٚ پنُن رب تیوٗتاہ عطا، ییٚمہِ سۭتۍ ژٕ مےٚ، ییٚمہِ سۭتۍ ژٕ مےٚ۔ ژٕ کیازِ نماز پران، خدا گوٚژھُم رٲضۍ گژھُن، ژٕ کیازِ ذِکر کران، قرآن پران، صدقات کران، مےٚ گوٚژھ رٲضۍ گژھُن ذاتِ پاکِ حضرتِ۔ مگر اللہ رب العزت، اللہ اکبر کبیرا، فرماوان دوٚپُن، بس، کائنات چھُ میٲنۍ رضا ژھانڈان، بہٕ خدا چھُس نبی لولاک سٕنٛز رضا ژھانڈان۔ کیٛاہ مقام و مرتبہ آقائے کائنات۔ أتھۍ ووٚن صمد میٖر صٲبن رحمت اللہ علیہ۔ قد چونُے وُچھ پیالہ یا محمد مصطفیٰ۔ تۄہہِ تہِ وُچھوٕ آلٕے، تۄہہِ تہِ ووتوٕ نا عمر روزان نبی سٕنٛز سیٖرت پٮ۪ٹھ؟ اَتہِ کیٛاہ وُچھِو تۄہہِ؟ نبی اعلیٰ، نبی بالا، شان وول نبی، کمال وول نبی۔ تیٚلہِ پاکو أسۍ تہِ صمد صٲبس پتہٕ پتہٕ أتی ونو، قد چونُے وُچھ مےٚ بالا۔ حد لاوٕ عرش اعلیٰ۔ یا محمد مصطفیٰ۔ نامِ پاک چون ہیوٚن چھُ دُشوار، نِش عطار گژھ 10000 بار زیوم چھلہار۔ یا محمد مصطفیٰ۔ نبی مرسل۔